سۄ درٛاے نٮ۪بر کیٛاہ یِتھُے کالَس آے تہِ چار بَہہِ بَجہِ بَتَس ییٚتہِ چھِ چٲنی فِکِر آسان خلقہٕ مٲنِو تھٲیزٮ۪ن نوکر تھٲیزٮ۪ن کانٛہہ ٹٮ۪نشَن اَتھ حظ چھِنہٕ آسان لیٚکھِتھ اَتھ کَتہِ دِیِو اَسہِ لیٚکھِتھ اَتھ حظ چھِنہٕ آسان تھایے تہِ بہٕ وٕچھے دِیُکھ نہٕ کیٛاہ چھِ کَران أتی کھَسان Şükür.